کہِ مثلاً امریکہ، اسرائیل، مغربی ممالک سٲری چھِ وٕنکیٚنَس یَژھان، مثلاً، ایرانَس منٛز، تِم چھِ پننہِ آیہِ وَنان، أسۍ دِمو انصاف ایران کٮ۪ن لُکَن۔ اَتھ مثال آیہِ مےٚ یاد، مثلاً، اگر زخم آسہِ، یہِ زخم چھُ یَتٮ۪تھ لوٚگمُت، خدا نہ کردہ، اگر یہِ زخم مےٚ ٹھیٖک چھُ کَرُن، مےٚ چھُ اَتھ دوا ہن کَرٕنۍ پانَے، چھُنہ؟ یا کٲنٛسہِ ڈاکٹرَس نِش گژھُن، سُہ کَرِ مےٚ اَتھ ٹھیٖک۔ اگر مٔچھ یی، سۄ بیٚہہِ اَتھ زخمَس پٮ۪ٹھ، اَتھ زخمَس گژھِ انفیکشن، چھُنہ؟ یہِ زخم گژھِ، اَتھ گژھِ انفیکشن، اَتھ بَڑِ دود زیادٕ۔ یِہوٚے مثال چھُ کہِ ییٚمہِ ساتہٕ امام سٕنٛدٮ۪ن مانن والٮ۪ن کانٛہہ مسلہٕ، کانٛہہ اختلٲفی مسلہٕ پیش یِیہِ، تَتھ گژھِ نہٕ بیٚکِس دیُن پنچاتس بیٚہنہٕ کِہیٖنۍ، بیٛاکھ گژھِ نہٕ پنچاتس اَنُن کِہیٖنۍ۔ پانَے گژھِ کوٗشِش کَرٕنۍ کہِ باہمی مشاورت سۭتۍ گوٚژھ یہِ مسلہٕ حل گژھُن۔ ییٚلہِ اَتھ قریٖب چھُ یِوان بیٛاکھ، سُہ چھُنہٕ اَتھ حل کران کینٛہہ، سُہ چھُ اَتھ انفیکشن کران، سُہ چھُ اَتھ ناسوٗر بناوان، سُہ چھُ اَتھ بناوان مہلک أکۍ سٕنٛدِ خٲطرٕ کہِ باقین ہٕنٛدِ باپتھ تہِ۔ یِہوٚے مثال چھِ وٕنکیٚنَس امریکہ، اسرائیل، برطانیہ، جرمن، یہِ سورُے فرانس، یہِ کیٛاہ چھُ یژھان؟ یہِ چھُ یژھان أسۍ کرو انٹرفیئر ایران کِس نظامِ امامتس منٛز۔ ییٚلہِ یہِ نظامِ امامتس منٛز انٹرفیئر کرِ، یا پتہٕ دِیہِ تتہِ ترٛایہِ یہِ سۄنہٕ سٕنٛدۍ کلیل کڑایہِ تتہِ، تِمن دِیہِ یہِ، مطلب، ییٚمِس وٕنکیٚنس کُنہِ حدس تام آرام زندگی چھِ، تٔمِس دِیہِ یہِ سۄنہٕ سٕنٛدۍ گرٕ بنٲے بنٲے کِہیٖنۍ نہ۔ أمِس چھُ نظام تِتر بِتر کرُن، نظام امامت ختم کرنہٕ خٲطرٕ۔ ییٚمہِ ساتہٕ العیاذ باللہ یہِ ختم گژھِ، پتہٕ یُس أمۍ سُنٛد نظام یزید، نظام طاغوت چھُ، یہِ کرِ سورُے مسلط یِمن لُکن پٮ۪ٹھ۔ ییٚلہِ یہِ یِمن لُکن پٮ۪ٹھ مسلط گژھِ، پتہٕ ونہن یِم، ہاے یا لیتنی کنت معک یا علی، اے یا علی خامنائی، کاش أسۍ آسہٕ ہاو ژےٚ سۭتۍ روٗدمٕتۍ، اے خامنائی۔ مگر سُہ آسہِ نہٕ دور کِہیٖنۍ۔ توے چھُ امام بار بار حجت خدا، بحیثیت حجت خدا بار بار یہِ صدا دِوان ایران کِس عوامس تہِ، تُہۍ مہٕ سمجھِو باقٕے چھِ خٲر خواہ تُہنٛدِ باپتھ۔ اگر تُہۍ حقیٖقتس پٮ۪ٹھ نظر ترٲیِو، باریٖک بینی سان تُہۍ وٕچھِو کہِ یُس تُہۍ وٕنکیٚنس یِمن تذبذبی، مطلب اتھ سُہ، أسۍ وَنو کہِ مفلسی ہُنٛد شِکار یا کمزوری ہُنٛد شِکار، کارس منٛز چھُ مطلب کرنسی منٛز چھِ گراوٹ یِوان، یا مثلاً تاجرن سۭتۍ چھُ مطلب ناانصٲفی گژھان۔ اگر تُہۍ حقیٖقتس منٛز وٕچھِو، امیُک نافذ کرن وول تہٕ امیُک بوٚڑ بارٕ ظٲلِم بادشاہ کُس چھُ؟ سُہ چھُ یِہوٚے امریکہ، اسرائیل، برطانیہ، فرانس، یِمو تۄہہِ پٮ۪ٹھ تقریباً پٔتمیو 40، 45 ؤریو پٮ۪ٹھٕ قدغن لگٲوِتھ تھوٚو، نہ چھُ تۄہہِ سۭتۍ کٲنٛسہِ تجارت دِوان کرنہٕ، نہ چھُو تۄہہِ کٲنٛسہِ سۭتۍ تجارت دِوان کرنہٕ، نہ چھُ تُہُنٛد تیٖل یِوان باقین مُلکن منٛز بآسٲنی سان کٕنناونس موقعہٕ دِنہٕ، نہ چھُ تۄہہِ تام کانٛہہ تجارتُک چیٖز دِوان واتنہٕ، تاکہِ تُہنٛدِ تجارتٕکۍ میدان گژھن ہموار، تُہۍ تہِ کٔرِو ترقی۔